سجکے ترٲوِتھ واتنٲوِتھ از پنٕنۍ موجی۔ سجکے ترٲوِتھ واتنٲوِتھ از پنٕنۍ۔ واے میانہِ خۄدایا، یہِ کُس عذاب کوٚرُتھ؟ واے میٲنۍ موجہِ، کوٚت ژھٕنۍ اَسہِ ترٛٲوِتھ؟ یہِ بیٚنہِ وٲژٕم خانٛدرَس۔ تۄہہِ کیٛاہ حظ لَگیو؟ ژٕ کیٛازِ چھُکھ وَدُن ہٮ۪وان؟ کر لَگیو ژھۄپہٕ، کر لَگیو ژھۄپہٕ، کر ژھۄپہٕ لَگیو؟ ژٕ کیٛازِ چھُکھ وَدُن ہٮ۪وان؟ ہاو لَگیو؟ ہے بیٚنہِ، بہٕ چھُس دَپان، کۭتِس کالَس بیٚہکھ ژٕ مےٚ یِتھ کٔنۍ؟ تہٕ لَگیو بَلاے، مےٚ حظ چھُ مٔمِیَن وعدٕ کَرنومُت، ژےٚ چھُنہٕ حظ دوٚپمُت چھُنہٕ أمِس سۭتۍ وُمرِ خیال۔ آز چھَم پٮ۪وان تٔمِس مٲرۍ سٕنٛز کَتھ یاد، دَپان اوس سُہ ما چلاو بایِک۔ چلاو یوٚتام یہِ نٔر روٗزٕم کُنہِ۔ وَلہٕ لَگیو، یہِ اوس اَسہِ قٕسمَتَس بیٚیہِ کیٛاہ سون۔ تہٕ لَگیو وۄنۍ کَر ژھۄپَے لَگیو۔ ٲخٕر ژےٚ چھُے خانٛدر کَرُن، ژٕ دِوان ژٕ خانٛدرَس۔ تہٕ لَگیو مےٚ ہا سوٗنٛچ، بہٕ نا کَرٕ خانٛدر، بہٕ والہٕ تُمبرِ ژٕے۔ مےٚ حظ چھِ تٔمِس ماجہِ ہٕنٛز کَتھ یاد لَگیو۔ کَر لَگیو ژھۄپہٕ، کَر لَگیو ژھۄپہٕ، ووٚن مےٚ اوس زُو، کَر ژھۄپہٕ۔ کَر لَگیو ژھۄپہٕ وۄنۍ، کَر ژھۄپہٕ۔ ژٕ لَگیو کَر ژھۄپہٕ، بہٕ تَرَے اَپور، بہٕ اَنَے چاے، کھےٚ ژٕ دَوا۔ ژےٚ چھُے نا دَوا کھٮ۪تھ چاے چیٚنۍ ضروٗری، تُل لَگے۔ میانہِ خۄدایا، یَتھ منٛز تہِ چھُنہٕ دَوہٕے۔ بہٕ چھُس دَپان، کھٮ۪مہٕ کیٛاہ؟ بہٕ کَرٕ کٲم، بہٕ کھٮ۪مہٕ نہٕ دَوا أزکی پٮ۪ٹھ کینٛہہ۔ ییٚلہِ بہٕ یِتھ کٔنۍ چھُس زِندٕ روزان، ییٚلہِ آسہِ تٔمۍ سٕنٛز مرضی، تھایم زِندٕ یِتھ کٔنۍ تہِ تہٕ ہُتھ کٔنۍ تہِ۔ نارِ دَوہَس، مگر أمِس آسَے بہٕ وَنان بیٚنہِ، مےٚ کھیوٚو دَوا۔ رَٹ لَگیو چیٚو چاے۔ تُل دَوا کھیوٚتھا؟ اَہَنہِ، دَوا ہے کھیوٚم۔ تُل لَگے چیٚو۔ ژےٚ چیٚیتھا پانَس چاے دام چیوٚتھا؟ اَوا ہا لَگیو مےٚ ہا چیٚیہِ۔ بہٕ نیرَے، بہٕ گژھَے بازر تام، مےٚ چھے کٲم۔ تہٕ بَتہٕ چھُ یَپٲرۍ شیٖرِتھ، ژٕ کھیٚیہِ زِ لَگے بَتہٕ توٚتام؟ تُل بیٚہہ لَگیو، تُل۔ ہے، وارٕ وارٕ پٔکۍ زِ، یورٕ چھِ یِم گاڑِ وٲلۍ تیز پَکان۔ السلام علیکم اشتیاق صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ اہن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ؟ دُعا، دُعا۔ تٔمِس چھُیا بیٚنہِ خٲرٕے؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ بہٕ اوسُس یَپٲرۍ نا دِژام چکرا وکرا۔ مےٚ دوٚپ، یَنہٕ ژےٚ مول تہٕ موج گُزریوُے، تَنہٕ دِژٕم نہٕ ژےٚ کُن نظرا۔ کینٛہہ۔ وۄنۍ آیَم أزۍ فُرصت۔ گۄڈٕ وٕچھِتھ ژےٚ لۄکچار پانہٕ پٮ۪ٹھَے مُصیٖبت۔ گۄڈَے کھوٚتُکھ بایکہِ تہٕ ژھٕنِتھ یہِ نٔر ژٔٹِتھ۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ آسان لیوٗکھمُت تٔتھۍ۔ وَلہٕ وۄنۍ کیٛاہ کَرو؟ یہِ وَن تَم، اگر نہٕ بُرٕ لَگہِ، بہٕ پرٛژھٕ ہا ژےٚ کَتھا اَکھ۔ ہے، وَن سا۔ ژٕ وَن تَم، تُہۍ کُس چھُو گَرٕ پَکناوان؟ ہے، یِہوٚے حظ بیٚنہِ۔ میٛٲنۍ کَتھ بوز، سۄ چھِ میٛٲنۍ تہِ بیٚنہِ۔ تٔمِس بیٚنہِ تھاو نظر، یُتھ نہٕ سۄ کُنہِ جایہِ کینٛہہ غلط کَرِ چانہِ موٗجوٗب۔ کیٛازِ ژٕ چھُکھ نہٕ ہٮ۪کان پانہٕ کَمٲیِتھ وَمٲیِتھ۔ تٔمِس تھٲیزِ نظر، یُتھ نہٕ سۄ چانہِ موٗجوٗب کینٛہہ غلط کَرِ۔ میٛٲنۍ چھےٚ یِہوٚے نصیحت، بیٚہہ رۄبَس حوالہٕ، بہٕ نیرٕ۔ مگر أمۍ زاہد صٲبن تہِ ووٚن مےٚ پوٚزُے۔ میانہِ خۄدایا، ییٚتہِ نہٕ میٲنۍ یہِ بیٚنہِ آسہِ بُرٕ کارس لٔجمٕژ، بہٕ تھاوٕ أمِس آز نظر۔ بہٕ کھٮ۪مے نہٕ بتہٕ وتہٕ آز، بہٕ گژھٕ أمِس پتے، بہٕ دِمے نظر یہِ کیٛاہ، یہِ کوٚت چھُ گژھان، یہِ کتہِ چھِ یِم پونٛسہٕ انان۔ غلطی کَرنہٕ۔ کر لگیو ژھۄپہٕ، نہ مےٚ گوٚژھ نہٕ یہِ ہاوٕنۍ۔ بیٚچھنہِ ورٲے نہ اوسُم مارٕنۍ۔ ماجہِ ہُنٛد واد تہِ اوسُم پالُن۔ امتیاز صٲب، امتیاز صٲب، امتیاز صٲب، کیٛاہ حظ چھِ؟ تۄہہِ کیٛاہ حظ چھِ، امتیاز صٲب؟